تۄہہِ چھُوا یہِ بوٗزمُت گَرٕوَنٛد ہے گَر ساسا گَرٕوَنٛد ہے گَر ساسا بَر نیر ہے نِظام سُندَس گَر پَنُن کوٗتاہ ٹوٹھ چھُ آسان آ تُہۍ ؤنِو مےٚ اَسہِ کُس گَرٕ پَنُن سکوٗل تہٕ بیٚیہِ کُس ییٚتہِ أسۍ پرٛتھان تہٕ بَڑان چھِ آ ییٚتہِ اَسہِ سُہ سورُے میلان چھُ یَتھ پٮ۪ٹھ سون مُستقبِل چھُ دارمدار تھاوان سُندَس یہِ دُب دُب کیٛاہ گژھان تاہا تۄہہِ چھُو نہٕ وٕنۍ تہِ فِکرِ تَران یہِ چھِ سانہِ دِلٕچ دُبرانٕے آ دوستو وۄنۍ زَن کٔرِو تھپھ وۄنۍ چھُ سون پَنُن سکوٗل یعنی دہلی پَبلِک سکوٗل سرینگر أسۍ چھِ پَنٕنٮ۪ن دوستَن اِستِدا کَران زِ تِہِنٛدِس سٹیجَس پٮ۪ٹھ سٲنۍ دِل کھُلوان اَسہِ چھِ ڈی پی ایس سرینگر میزبان بحثتہِ میزبان چھِ سارنٕے معزز مہمانن وۄنۍ استقبال کران وۄنۍ چھِ سٲنۍ گیونٕچ اَسہِ چھُ آز کلام رحمان ڈار صٲب منتخب کوٚرمُت وٲد چھُ چندنے ہا چندن دارے لول نارن ہے زٲجلس تہٕ آسنے آرے لول نارن ہے زٲجلس Thank you.
سنبلن شوف شکل اچھا گلابس شانی روز دوستو تہذ پیشکش بہترین